اللہ تبارک و تعالیٰ کلامِ الٰہیَس اندر فرماوان، مساجد چھِ، یعنی سٲرٕے مسجد، دُنیاہَس منٛز مسجد چھِ، یِم ہسا چھُ ییٚمہِ خٲطرٕ کہِ اَتھ منٛز یی اللہ تعالیٰ سٕنٛز عبادت کرنہٕ، اَتھ منٛز یی نہٕ اللہ تعالیٰ ہَس ورٲے بیٚیہِ کٲنٛسہِ ناد دِنہٕ کینٛہہ۔ یعنی اللہ تعالیٰ ہَس ورٲے یی نہٕ کانٛہہ تہِ اَتہِ سمجھنہٕ کہِ سُہ کیٛاہ ہیٚکہِ مےٚ اَتہِ مدد کٔرِتھ، سُہ کیٛاہ ہیٚکہِ مےٚ عزت دِتھ۔ یعنی اللہ تعالیٰ سٕنٛدِس گرس منٛز یِتھ تہِ ییٚلہِ أسۍ بیٚکِس پُکارو، تہٕ تیٚلہِ چھُنہٕ اَسہِ بدنصیٖب کٕہٕنۍ۔ رۄب سٕنٛدِس گرس منٛز یِتھ چھُ دُنیہٕکۍ تمام اِنسان، تمام اِنسان، تَتھ منٛز چاہے خصوٗصاً مُسلمان چھِ، اولیاء کرام چھِ، تابعیٖن، تبع تابعیٖن چھِ، صحابہٕ چھِ، یہاں تک کہ پیغمبر تہِ چھِ۔ یِمن ہٕنٛز تہِ جایہِ پناہ چھِ مسجد۔ یعنی ییٚلہِ مسجد منٛز یِوان چھِ، یِم تہِ چھِ مسجد منٛز اللہ تعالیٰ ہَسٕے ناد لایان۔ یعنی یِم تہِ چھِ اَتہِ اللہ تعالیٰ ہَسٕے زارٕ پار کران، اللہ تعالیٰ ہَسٕے مدد منٛگان۔ اس لیے ییٚلہِ کائنات چہِ ساروی کھۄتہٕ بجہِ ہستی تہِ مسجد منٛز یِتھ صرف اللہ تبارک و تعالیٰ سٕے منٛگان چھِ، اللہ تعالیٰ ہَس برونٛہہ کنہِ رِوان چھِ، اللہ تعالیٰ ہَس برونٛہہ کنہِ وَدُن ہٮ۪وان چھِ، توبہٕ کران چھِ، دُعا منٛگان چھِ، عبادت کران چھِ، تہٕ تیٚلہِ پزِ نہٕ اَسہِ تہِ مسجد منٛز یِتھ اللہ تعالیٰ ہَس ورٲے بیٚیہِ کٲنٛسہِ ناد دیُن کینٛہہ، بیٚیہِ کٲنٛسہِ آلو کرُن کینٛہہ۔ آلو مطلب چھُنہٕ یہِ آلو کہِ مسجد منٛز چھُ کانٛہہ، تَس کرو آلو، یعنی اللہ تعالیٰ سمجھِتھ، الٰہ سمجھِتھ، رۄب سمجھِتھ، حاجت روا سمجھِتھ پزِ نہٕ اَسہِ مسجد اندر اللہ تعالیٰ ہَس ورٲے کٲنٛسے تہِ ناد دیُن۔ تہٕ دُنیاہَس منٛز تہِ پزِ نہٕ کٲنٛسے یُتھ ناد دیُن، یعنی عقیٖدٕ گژھِ نہٕ اَسہِ آسُن کہِ اللہ تعالیٰ ہَس ورٲے ہیٚکہِ اَسہِ کانٛہہ یاوری کٔرِتھ۔ یاوری کرن وول چھُ اللہ تعالیٰ، مدد کرن وول چھُ اللہ تعالیٰ، عزت دِنہٕ وول چھُ اللہ تعالیٰ۔ مُسلمان سٕنٛدِ خٲطرٕ، مومنہٕ سٕنٛدِ خٲطرٕ تہٕ یَتھ اُمتَس خصوٗصاً چھِ آمٕژ سٲلِم دُنیا، سٲلِم زٔمیٖن مسجد بناونہٕ، الا کینٛہہ جایہِ، یِم جایہِ نہٕ مسجد چھَنہٕ کینٛہہ، جیسے بیت الخلا چھُ، یِتھے پٲٹھۍ باتھ روٗم چھُ، یا وَتھ چھِ، کینٛہہ جایہِ یَتھ جایہِ ژھۄٹھ آسان ترٛاوان، تِم جایہِ چھَنہٕ مسجد کینٛہہ۔ باقی یُس تہِ سٲلِم زٔمیٖن چھِ، یہِ سٲلِم زٔمیٖن چھُ اللہ تعالیٰ ہَن سانہِ خٲطرٕ مسجد دِژمٕژ قرار۔ یعنی اَمیُک مطلب گوٚو نہٕ یہِ أسۍ یِمو یَتھ مسجد منٛز یِمو اَندَر تہٕ أنٛدرٕ کَنٮ۪تھ وَنو أسۍ، دَپو ییٚتہِ پَزِ نہٕ اَسہِ غلطی کَرٕنۍ کینٛہہ، کیٛازِ یہِ چھِ مسجد۔ مگر اَسہِ چھُ تَران فِکرِ یَتھ اُمتَس خٲطرٕ سٲلِم زٔمیٖنٕے مسجد۔ یہِ چھِ خصوٗصی مسجد، لیکن سٲلِم زٔمیٖن چھِ مسجد۔ تَمہِ موٗجوٗب پَزِ نہٕ اَسہِ زٔمیٖنَس منٛز کُنے تہِ جایہِ اللہ تعالیٰ ہَس ورٲے بیٚیہِ کٲنٛسہِ ناد دیُن، یہِ سمجھِتھ کہِ یہِ کیٛاہ ہیٚکہِ مےٚ اولاد دِتھ، یہِ کیٛاہ ہیٚکہِ مےٚ عزت دِتھ، یہِ کیٛاہ ہیٚکہِ مےٚ ذلت دِتھ۔ ٹھیٖک، یِم چیٖز چھِ اللہ تعالیٰ سٕنٛدِس اَتھَس منٛز۔ تہٕ پَتہٕ چھُ بہانہٕ بَنان، سُہ چھُ بدل چیٖز، لیکن اللہ تعالیٰ ہَس یِم صفات چھِ ربوبیتَس منٛز، کیٛاہ چھِ اَتھ وَنان، الوہیتَس منٛز، صفاتَن منٛز، تہٕ یِم چیٖز گژھن نہٕ سمجھِنۍ بیٚیہِ کٲنٛسہِ اِنسانَس منٛز۔ اِنسان چھُ گٔژھۍ گٔژھۍ بنٛدٕ، اور یِتھے پٲٹھۍ جِن تہِ چھِ اللہ تعالیٰ سٕنٛدۍ بنٛدٕ، فرشتہٕ تہِ چھِ اللہ تعالیٰ سٕنٛدۍ بنٛدٕ۔ تو یُس اَسہِ آیت پٔر، یہِ سورۃ الجن، جنس منٛز چھُ یہِ آیت نمبر 18۔ سورہ جنس منٛز آیت نمبر 18، اَتھ منٛز چھُ، "وَأَنَّ الْمَسَاجِدَ لِلَّهِ فَلَا تَدْعُوا مَعَ اللَّهِ أَحَدًا"، کہِ مسجد چھِ اللہ تعالیٰ سُنٛد گرٕ تہٕ اَتہِ مہ ٲسِو اللہ تعالیٰ ہَس ورٲے کٲنٛسے تہِ ناد دِوان۔ اَمہِ آیہِ۔ اَمہِ پَتہٕ چھِ یِم آیتہٕ چھِ، تِمَن منٛز چھِ اَسہِ فِکرِ تَران کہِ یِم کُفار ٲسۍ، مُشرِکیٖن ٲسۍ، یِم ٲسۍ، پیغمبر علیہ السلام اوس اوٚنمُت سخ تنگ۔ یِم ٲسۍ وٕچھان پیغمبر علیہ السلام نٮ۪ماز پَران، تہٕ یِمو اوس یہِ تنگ اوٚنمُت۔ تہٕ تَمہِ موٗجوٗب آو یِمَن وَننہٕ، "ہے، یہِ مہٕ کٔرِو کِہیٖنۍ۔" تہٕ پیغمبر علیہ السلام تہِ آو اعلان کرناونہٕ، "تُہۍ ؤنِو یِمَن کہِ بہٕ چھُس رۄب سٕنٛز عبادت کران۔ ٹھیٖک، مےٚ مہٕ ؤنِو تُہۍ یہِ کینٛہہ کہِ ژٕ ہٮ۪کَکھ اَسہِ واتنٲیِتھ کانٛہہ نفع یا کانٛہہ نۄقصان۔ یہاں تک بہٕ ہٮ۪کہٕ نہٕ پنٛنِس پانَس تہِ کانٛہہ نفع نۄقصان واتنٲیِتھ کِہیٖنۍ۔ میٛٲنۍ کٲم چھِ رۄب سٕنٛز عبادت کَرٕنۍ۔"